حکام چھا مان ژٕ شنگِتھ تِمن چھُنا یہِ احساس گژھان کہِ أسۍ کٲشُر قوم کوتاہ سفر چھُ کران ہونِس تہِ چھِ پاے آسان کہِ یہِ گرٕ وول کھُلایہِ نو بجے گیٹ نو بجے ترایہِ اتٮ۪تھ بتہٕ آ ہوٗنیو چھُ آ تپٲرۍ چھِ پرٛٮ۪تھ راتھ تہِ چھوکھ نفر تَتہِ اَسہِ بَٹس پٮ۪ٹھ سُہ کوٚرُکھ تَتہِ ختم جہاں بالایا علاقو میں جنگلی جانوروں کا ڈر رہتا ہے وہی شہر سری نگر میں آوارہ کتوں کا آخر ڈر کیوں نہ ہو کیونکہ پچھلے 10 سالوں میں ٹوٹل 30,000 ڈاگ بائٹ کیسز ایس ایم ایچ ایس ہاسپٹل میں درج کیے گئے ہیں جس میں سے 2800 ڈاگ بائٹ کیسز شہر سری نگر سے ہے اگر جب بات ایس ایم سی کی کریں تو ان کے رپورٹس کے مطابق کہا جاتا ہے کہ 51,000 کتے شہر سری نگر میں گھومتے ہوئے نظر آتے ہیں جس وجہ سے لوگ کہیں نہ کہیں پریشان ہیں صبح اور شام کو کافی زیادہ پریشانی ہوتی ہے گھر سے باہر نکلنے میں اگرچہ دیکھا آپ نے بھی دیکھا ہوگا کہ پچھلے کئی دنوں سے سوشل میڈیا پہ بھی کتنے سارے ویڈیوز جو ہے وہ وائرل ہوتے ہوئے نظر آتے ہیں جس میں کافی زیادہ تعداد میں جو ہے کتے نظر آتے ہیں ایسا لگتا ہے کہ شہر سری نگر کو کتوں نے گھیر لیا ہے اور حال فی الحال میں ایک دردناک واقعہ جو ہے وہ بھی پیش آیا جہاں پر 6 سالہ بچے کو کتے نے بہت ہی بری طریقے سے دبوچ لیا تھا تو اے ناظرین دیکھیں آج کی ہماری یہ رپورٹ گو واریہ کال وادی کشمیر مز وچھنا آمت کہ ون ہر کھا علاقہ ات مز ملوث گومت اوتان اس مخصوص کن جائے آسان دپان اس فلن جائے چھ ہون تہ یم اسا چھ ستاو کران مگر ون اکھ معمول اکھ بنیومت یوت تہ اس گسو ہونٮ۪ن ہُنٛد تیوٗتاہ کٔثیٖر تعداد چھُ یِوان تَتہِ لَبنہٕ اِنسان چھُنہٕ بہرہ پَکنَسٕے خصوٗصاً چھِ کینٛہہ علاقہٕ اگر أسۍ وٕچھو یَپٲرۍ چھُ مَلکھا سایڈ یُس زَن مَلگُزار سایڈ چھُ تَپٲرۍ پَکُن چھُ واریاہ مُشکِل بَنیومُت اِنسان چھُنہٕ دۄہلہِ ہٮ۪کان پٔکِتھ شامَس چھُنہٕ کَتھٕے اَتھ بارَس منٛز گٔے نہٕ اَکُے اِنسِڈٮ۪نٛٹ گوٚو نہٕ کینٛہہ اگرَے أسۍ پٔتمِس تھوڑا نظر ترٛاوو کۄپوٲرِس منٛز گوٚو اَکھ بَچہِ بیٚیہِ یِم کینٛہہ ضِلہٕ چھِ تَتھ منٛز کھیٚیہِ ہونیو کینٛہہ بَچہِ مگر سرکار چھُ اَتھ معاملَس منٛز اَکھ تماشایی اَکھ بَنیومُت یِمَن معاملاتَن پٮ۪ٹھ چھُ سرکارَن ترٛومُت غور کَرُن البتہ وۄنۍ چھُ کُنہِ جایہِ یِوان وٕچھنہٕ کہِ اگر کانٛہہ پاگل ہوٗن آسہِ یا بیٚیہِ کانٛہہ دیوان ہوٗن آسہِ ییٚمۍ زَن ہَڈٕ بونٛک آسہِ مَچٲومٕژ علاقَس منٛز مِنسپٕلٹی چھِ یِوان تہٕ تٔمِس ہوٗنِس چھِ تِم نِوان باقٕے چھِنہٕ ہوٗنٮ۪ن پٮ۪ٹھ ییٚتہِ کانٛہہ یِوان کَرنہٕ کینٛہہ البتہ بَچہِ سٲنۍ چھِ تِم چھِنہٕ ہٮ۪کان وۄنۍ نٮ۪بر نیٖرِتھ کینٛہہ تِم چھِ کانٛہہ آمٕتۍ اَتھ چھُ بوٚڑ بار اَکھ وجہ یہِ تہِ کہِ یُس أسۍ سڑکَن پٮ۪ٹھ یہِ غلازت یا گنٛدگی ترٛاوان چھِ أسۍ چھِ عام وٕچھان کہِ اگر أسۍ بَتہٕ ترٛاوو شامَس أسۍ چھِ گَرِ چھُ یِوان وَننہٕ اگرَے بَتہٕ رَسا ہُریو یہِ چھِ وَنان گژھ نِتھ ترٛاو نیٚبرٕ کَنۍ ہوٗنِس یہِ چھُ اَکھ بوٚڑ بار وجہ ییٚمہِ ساتہٕ أکِس ہوٗنِس حٲل چھِ آسان گٔمٕژ تٔمِس چھِ آسان پَے فَلٲنۍ جایہِ چھُ شامَس آسان بَتہٕ یہِ چھُ آسان برابر پیٛاران وجہ چھُ آسان یِہوٚے کہِ یِم چھِ آسان تٔتھۍ جایہِ زیادٕ جمع ییٚتٮ۪تھ یِمَن کھٮ۪ن چٮ۪ن میلہِ سُے چھُ اَکھ بوٚڑ بارٕ وجہ ییٚتٮ۪تھ یِم اِکٹھٕ گژھان چھِ تہٕ پَتہٕ چھِ یِم حملہٕ گژھان عام لُکَن پٮ۪ٹھ آ ہوٗنیو چھُ آ تَپٲرۍ چھِ پرٛٮ۪تھ راتھ چھوکھ نفر تَتہِ اَسہِ بَٹَس پٮ۪ٹھ سُہ کوٚرُکھ تَتہِ ختم چھُ تَتہِ چھِ ہوٗنیو تُلمُت ٹٮ۪نشَن اَسہِ ہوٗنۍ گٔژھۍ ختم گژھٕنۍ یِم چھِ اَنان گاڑٮ۪ن منٛز اَنان یہِ کیٛاہ چھِ اَتھ وَنان چھِنہٕ حظ گُپَن وُپَن ماران پَتہٕ ترٛاوان خوٗن ووٗن دَپان تَمے سۭتۍ چھِ یِوان یِم حظ گاڑٮ۪ن منٛز اَنان تہٕ بَس اَنان دٲرِتھ حظ اَسہِ چھِنہٕ بَنان باغَس منٛز گژھنُے ٹوٹَل نہٕ کِہیٖنۍ حظ نہ حظ فرق چھَنہٕ تورٕ یِوان کِہیٖنۍ حظ فِلحال چھِ تَتہِ یِتھَے کٔنۍ یِہوے چَلان یِہوے یہِ تَتہِ چھُ ہوٗنی زیادٕ وٕنکٮ۪ن ہوٗنی زیادٕ ہوٗن چھِ تَپٲرۍ گُتٕلۍ آسان دُنہیٖکۍ ہوٗنۍ چھِ تَتہِ آفَس تَتہِ چھِنہٕ بَنان اَسہِ ہوٚتانۍ پَکُن یَکدَم چھُ رَٹان اِنسانَس بَس کھٮ۪وان وَتہِ پَکنہٕ سۭتۍ چھِ شُر وُر چھِ آسان چھِنہٕ حظ پرٛابلِم گژھان تورٕ مُنسِپٕلٹی کٔمِٹی شَڈ اَکھ تھوٚمُت تَمہِ ژھۄٹہٕ خٲطرٕ اور تِم چھِ تَتھ منٛز اورٕ تِم گاڑِ اَنان یِمَن حظ ژھۄٹہٕ چھِ گاڑِ اَنان پَتہٕ ترٛاوان تَتھ منٛز چھُ ییٚتٮ۪تھ گژھان یہِ حظ یہِ اَتھ تُلنَس منٛز چھُ باضٲبطہٕ تِمَن گژھان دِقت تہِ اور تَتھ منٛز چھِ گژھان کٲم یہِ حظ یُس یہِ ژھۄٹھ کوڑا کِرکَٹ چھُ اَتھ منٛز آسان تہٕ غلازت چھِ آسان تَتھ چھُ جِنابِ محترم آسان ہوٗنٮ۪ن ہُنٛد بَرمار أنٛدۍ أنٛدۍ نَژان تَمہِ سۭتۍ چھِ عام پَبلِکَس واتان تکلیٖف اور بِلخصوٗص لۄکٕٹۍ لۄکٕٹۍ بَچہِ بٔڑٕ خاتوٗن یہِ حظ یہِ بُزرگ زَنانہٕ مَرٕد یِمَن پَکُن چھُ واریاہ دُشوار گژھان بِلخصوٗص یِم سکوٗل بَچہِ چھِ آسان تِم چھِ زیادٕ سفر کَران تَمہِ سۭتۍ میٛٲنِس لۄکچارَس پٮ۪ٹھ وٕنیُک تامَتھ ٲسۍ مان ژٕ ؤری پَتہٕ ؤری یا وٕہٕرۍ دۄیہِ وٕہٕرۍ ٲسۍ مان ژٕ برونٛہہ دِوان ییٚتہِ ہونٮ۪ن زَہر تِم کیٛازِ مطلب حُکام چھا مان ژٕ شۄنٛگِتھ تِمَن چھُنا یہِ احساس گژھان کہِ أسۍ کٲشُر قوم کوتاہ سفر چھُ کَران بِلخصوٗص ییٚلہِ محلے مخدوٗم صٲبَس خٲطرٕ بہٕ کَتھ چھُس کَران ییٚتٮ۪تھ چھُ یہِ مےٚ یہِ چھُ شرٛایِن یہِ چھُ بوٚڑ بارٕ اَستانہِ عالیہ اَستانہِ عالیہَس برونٛٹھ کَنۍ تہِ چھُ ییٚتٮ۪تھ
یوتہ بوڑ یہ شڈ یت شڈس پہ تقریباً صبح شام خونہ تیوتہ بھرمار ہتن مجھے خون محترم بہت رکویسٹ کر ڈی سی سری نگر میونسپل کمشنر بیم تہ اتھارٹیز آن تم پہ یت متعلق بڑ بھرپور قدم تلن بی بھرپور ایکشن نین کیاز کہ اگر نقت پہ منہ کہاوت نب دا ایول ان دا بڈ اگر نس وس ات معاملس سدھار کرو ات پہ بریک لگاؤن کوشش کرو نتیجہ نیری یہ بڑی کم کت گھو پتہ ام برو تہ مان ثہ سوپور علاقس مز روٹ ہونو اخ لک بچہ تمس کر چیر پھاڑ اور سہ گزرو سہ مود پہ سہ بچہ ہوک سروائو کر تم کتھے پہ ام مزید تیے باقی تیت مسائل آسان تہ پتہ کہ عام کلنکن پہ امیک دوا تہ میسر آسان کیمس کنس ہون ہون کنس بائٹ یعنی مطلب ژوپ ہوان تمس واتان تکلیف اور سہ پہ سفر امہ لحاظ کہ سہ ہاں پہ بچار پہ تم روپیہ دہ تسان غریب آسان ہاں پہ تم روپیہ دہ تر بچار آسان تمس اویلیبل کی سہ گیا ہاسپٹلس پہ تیت کرا سہ پہ کیاز کہ مقامی کلنکن پہ میسر تم بڑے بڑے ہاسپٹل نش گھن تو تک پہ تم سہ تم خطر تم انجیکشن لگانا ہر کن جائے تھی وچو جواہر نگر گھس تو شام رات تہ گوت سو ویڈیو وائرل گا تک پہ وچ کتیا ہون یہ پوز ہر کن سائڈ ایس ایم سی یس پہ کن جائے رٹن پہ صحیح جائے کن جائے کریں ام سک نقصان گھان شام تھی وچو شام تہ موٹر سائیکلس پہ ہاں پکت کہین بی زیادہ تر وچان صبح صبح کس ٹائمس فجر کس ٹائمس وچو تہ کتیا ہون ہاں انسان مسجد مز تہ گھت کہین ایس ایم سی یس پہ پزن رٹن پہ دور کن جائے کریں بچن گڑے ہاں صبح کس ٹائمس ٹیوشنس گھت کہین تھی وچو پری پورہ سائڈس مزہ صبح بچہ گھان ٹیوشنن پہ تم تہ ہاں وات صحیح ٹائمس پہ اس پہ اوائڈ کرن اس تھی وچو کہ صبح وتان وچان بتہ سوری ترومت سڑکن پہ یہ پہ اس اوائڈ کرن کیاز کہ ام سی ہونس تہ پائے آسان کہ یہ گھرٕ وول کھلائے نو بجے گیٹ نو بجے ترائے اتھ بتہ اس لیے اس پزن چیز اوائڈ کرن یم سیت یم ڈاگس گھن تھوڑا نہ ہی صرف ایس ایم سی بلکہ لوگ بھی جو ہے ان کتوں کے ذمہ دار ہے کیونکہ اگرچہ دیکھا ہوگا آپ سب بھی اس بات سے بخوبی واقف ہوگئے کہ کبھی گھروں میں شام کو چاول یا کوئی چیز بچ جاتی ہے تو کہا جاتا ہے کہ چلیے باہر پھینکیے کتے کھائے گے جس وجہ سے کتوں کی تعداد جو ہے دن بہ دن بڑھتی ہوئی نظر آتی ہے جس کے چلتے کتے بھی اس انتظار میں ہوتے ہیں کہ کب یہ مکان مالک باہر نکلے گا اور ہمارا کھانا جو ہے ہمیں ڈالے گا کیونکہ کشمیر میں یہ جو ہے عام سی بات رہی ہے کہ کھانا اگر رہ جاتا ہے یا کوئی بھی چیز رہ جاتی ہے تو یہ باہر سڑکوں پہ ڈالی جاتی ہے اور کتے جو ہے وہ اس کو کھاتے ہیں اور سب کی پریشانی جو ہے وہ پورے کشمیر کے لوگوں کو دیکھنے کو ملتی ہے کیونکہ یہی کتے جو ہے آج کھانا کھاتے ہیں کل اسی گھر کے مکان مالک کو کھانے لگتے ہیں آگے بھی آپ تک سپورٹس پہنچاتے رہیں گے میں زرکا شفیق کیمرہ پرسن مفید ہلال کے ساتھ